لالسہ فرماوا کہ شرب تو فرماوا یم کھول پان ات تار سوئی زان بے پروا یا ذہن تن یا ہار اچ تار زلفن کھائے مرت مے گوم ہر بار کور مس آیا وا یا تھن یا مار سکر بیت بہ ہاوا سے تحت سرا پٹ عرش آلہ تھی کیا گو خدا نت کیا گو سس کیا زانا کھول اول ہول احول ہول ظاہر ہول باطن کیا گو سہ کیا زانا سہ کیا تعریف فکر تہ سہ کر بیت بہ ہاوا سے تحت سرا پٹ عرش آلہ تھی خدا السلام علیکم وعلیکم السلام ورحمۃ اللہ وبرکاتہ حضرت ابتدا کرو تہ کیا چھو پانس ناو تہ کت چھو روزان تو تہند عیال کیا حضور تہ کیا چھ اسم شریف یاسر جناب یاسر صاحب مے چھ محمد مقبول پیر اچ پیر زادہ لکھا بہ لیکن بہ چھس نہ پیر زادہ لکھان کی من چھ پیر زادہ سندس مز بہ چھس شالہ پورا درگ ملا آسان درگ ملا عیال چھ مے ونکنس لڑکی چھ مے پانچ تہ بہ چھ لڑکہ اکھ کورِ خۄدایہِ سوال پنٛنٮ۪ن عیالَن منٛز گٔمٕتۍ پنٛنِس مُقدَرَس وَس منٛز تہٕ بَچہِ اَکھ تہِ چھِ تٔمِس چھِ بَچی اَکھ تہٕ بَچہِ اَکھ تہٕ سُہ چھُ مُلٲزمَت کَران تہٕ پانہٕ چھُس بہٕ دُکاندٲری کَران اَمہِ برونٛٹھ اوسُس بہٕ پُلیٖس ڈِپاٹمٮ۪نٛٹَس منٛز سٔروِس کَران بہٕ آس تَتہِ پٔر میجَر رِٹایَرمٮ۪نٛٹ فِلحال چھُ یُتُے میون تعارُف تہٕ ییٚمیُک شوق کِتھ پٲٹھۍ وٕچھو عرض کَرٕ بہٕ یِتھ پٲٹھۍ یہِ ہیٚکہِ نہٕ کانٛہہ تہِ ؤنِتھ مےٚ کِتھ پٲٹھۍ گوٚو شوق کیٛازِ اَتھ چھُ پٔتۍ کِنۍ اَکھ سُہ فیکٹَر آسان یہِ چھُ سورُے اِلٰہی اَمر مُطابِق أمۍ سٕنٛدِ تقدیٖر مُطلق روز اَزلہٕ مطلب یہِ کیٛاہ سا أمِس لیکھِتھ چھُ کَتھ سۭتۍ واتہِ کیٛاہ واتہِ کِتھ پٲٹھۍ گوٚو یہِ شوق پٲدٕ صوٗفیتَس منٛز کِتھ پٲٹھۍ آس بہٕ چوٗنٛکہِ بہٕ اوسُس پیٖرزاد خانٛدانُک اَسہِ ٲسۍ لۄکچارَس پٮ۪ٹھ اوس مےٚ زَبردَست اَمہِ چیٖزُک اَکھ احساس اَکھ دیٖنی سونٛچ اَکھ اوس مےٚ خطماتَن منٛز ٲسۍ آسان أسۍ خطمات ٲسۍ پَران اَسہِ ٲسۍ پیٖر مُریٖدی تہِ اَلدو کہِ میون فادَر صٲب اوس أسۍ ٲسۍ زٔمیٖندار آیَس منٛز گَرَس منٛز لیکِن میون بٕڈبَب اوس اللہ تعالیٰ کٔرِنۍ غریٖق رحمت تِمَن مَرُن والِد صٲب میون تِم ٲسۍ نہٕ کَران بیٚیہِ ٲسۍ تِم ٲسۍ زٕبٲے بارٕنۍ تِم ٲسۍ زٔمیٖندٲری اَسہِ اوس زٔمیٖن زِرات واریاہ تہٕ یُس سون مطلب بٕڈبَب میون اوس سُہ اوس پیٖر مریٖدی کَران چوٗنٛکہِ موٗجوٗب اَمہِ موٗجوٗب اَتھ منٛز خدماتَن سۭتۍ بغٲر یِمَن سۭتۍ اوس اَسہِ اَکھ جان اَکھ لگاو اَمیُک ٲسۍ أسۍ اَما عام ٲسۍ یِمَن خدماتَن منٛز بَران بیٚیہِ گوٚو پَتہٕ وقت اَکھ پَتہٕ چوٗنٛکہِ بہٕ اوسُس پَڑا لِکھا تہِ بہٕ اوسُس کِتٲبی تعلیٖم پَران قُران پَران باقٕے حدیٖث پَران تہٕ اَتھ منٛز گوس بہٕ پَتہٕ اَکہِ وقتہٕ بہٕ گوس خیال ذہن بَدلیو مےٚ یُس پیٚیہِ اعتقادُک یُس یہِ خیال اوس اَسہِ اِتقٲدی خیال یُس اوس اَمہِ خیالٕچ ہیوٚکنَس بہٕ ڈَلُن ہیوٗ ییٚمہِ ساتہٕ بہٕ ڈوٚلُس یعنی یوٗتاہ گوٚو کہِ بہٕ اوسُس اہلِ حدیٖث سۭتۍ روٗدُس بہٕ اوسُس نوکری تَمہِ ساتہٕ کَران بہٕ اوسُس تَراوی ٲسۍ تِم ٲٹھَے رقٕس پَران بہٕ تہِ اوسُس پَران ہاں بیٚیہِ ہیوٚتُن مےٚ نہج ڈَلَن ہِش نہ سا ختمہِ شریٖف وَتمہِ شریٖف چھُنہٕ کِہیٖنۍ لیکِن دیُت نہٕ اِنکار تہِ ہٮ۪کان بہٕ کٔرِتھ کِہیٖنۍ لیکِن نہج ٲس مےٚ لیٚجمٕژ أتی ٲسۍ أتھۍ منٛز ڈِوٹی ٲسۍ جیٚمہِ یہِ چھُ کُنوُہ شیٚتھ تہٕ شُسَتٕچ دٔلیٖل 1976 آ اَتہِ اوس دوستہٕ اَکھ ییٚتہِ ڈِپاٹمٮ۪نٛٹَس منٛز اوسُس اَتہِ اوس مےٚ ساتھی اَکھ أسۍ ٲسۍ أکسٕے جایہِ اوس اَسہِ پانہٕ ؤنۍ وۄتھُن بِہُن أکسٕے مطلب أکسٕے ٹٮ۪نٛٹَس تَل ٲسۍ أسۍ اَتہِ کھَمَس منٛز یہِ اوس اَمہِ ساتَن پَتہٕ چھُ مےٚ پَتہ لَگان یہِ اوس باپیٖر أمِس ٲس صوٗفیتٕچ پَتہ غلام مُصطفیٰ کِرمانی صٲب اوس تٔمِس ناو سرینگرُک اوس پیٖر خانٛدانکُے اوس یہِ اوس مےٚ وَنان دَپان اوسُم ہے مگر صاحب ژٕ چھُکھ پوشہٕ باغہٕ مٔنٛزۍ پَکان لیکِن لَتہٕ موٚنٛڈ چھُکھ یِمَن پوشَن کَران ژٕ چھُکھ قۄران آسان پانٛژَن ٹایمَن پَران مگر یِم پوشہٕ باغہٕ مٔنٛزۍ چھُکھ پَکان ژٕ چھُے نہٕ اَتھِ یِوان کِہیٖنۍ بہٕ اوسُس دَپان یہِ کیٛاہ وَنان مےٚ سُہ اوس نہٕ نِماز وِماز یِتھ پٲٹھۍ زیادٕ پَران کینٛہہ نہ اوس سُہ زیادٕ تیوٗتاہ تَسبیٖحات وَسبیٖحات پَران تیُتھ اوس نہٕ دٔلیٖلہ کینٛہہ پَتہٕ اوس مطلب أمۍ اَکھ چیٖز اوس أمۍ سُنٛد مےٚ پَسنٛد اَکھ ییٚمہِ ساتہٕ شامَس خۄفتَن نِمازِ پَتہٕ ییٚمہِ ساتہٕ شۄنٛگان اوس یہِ اوس خاص مَرازَن پَتہٕ اوس نہٕ یہِ کَتھ کَران بہٕ اوسُس سَٹھ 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 کَران بہٕ پِرٛژھان أمِس بیٚیہِ کَرٕ ہا أمِس سۭتۍ کَتھاہ کَتھاہ یہِ اوس خاص پَتہٕ ییٚمہِ ساتہٕ صُبحٲے وۄتھان اوس نِمازِ سۄنہٕ تہٕ پَتہٕ اوس یہِ پَران نعت
مش وینده سو ناتیات یو اس پرا ہستی کھاجے کھاجن کھاجا مندین چستی علی رحمون نات او اس پرا پرشن نات بوست پڑھ لکھا تی بوز بوز اس پرا ای اب او گل سرودی وے جان دل درودی تا بشنوت ج طیبہ افغانی ما محمد ما طالب خدایم بر دین مصطفیم بر درگاہش گدایم افغانی میم سادی پران اوس بس کھنے گسا ونج مریم سات اوس اوشاسا Ahtı olsun şu mara diye. Batımıza subayı vatan olsun biz tarmazı. Yos cam kan taban olsun biz duruyor. Yetkoruz meymayım son pasan iki ima olsun para ziyade vizi. Mala bir namaz yumaz tut, Kur'an vuran sos. Ne oldu para? Tu bu olsun. Yedi olsun baharan gazayım son. Açmaz bunu akşam da neyse. Meşi yuvar piyasyon basın ima temizmiş. İn şartı bana otayı bak. Gujarnagar aylal sabit. Yok otayı temizmiş. ملاقات لیکن ملاقات کو وجہ کیا گو ان ساتھ میں سیدن میں ٹکراؤ ہوسا سا بہت نفل پڑا اللهم اهدنا الصراط المستقيم اللهم اهدنا في من هديت وعافنا في من عافيت وتولنا في من تو خدای اصلی حوات یوسف صراط یوسف میں حافظو یچا بوسا صحیح بماش غلط ہڑوز دمنس حدیث شی قران شی ات پھڑ بس قران تو پڑا حدیث تو پڑا یوڑو سم سن شام یہ حال پریکٹیکلی اس بو حال وشا زبر سے دوست میں سن بہا کے لیکن پریکٹیکلی کلم سن اسا اچھا اس بہران کا سن سن دی حال اس پریکٹیکل حال اس میں سوچا کال اس میں سے زبر کال اس میں برابر دیوان کے حال اس وشا اس میں سن میں سن نم ساتن میں نفل پر بس ایک وشا حضرت سلطان عارفین دینس آستانے اعلی سچ ذکر مسجد اچھا اس دیگر نماز خاص نماز وشا دیگر نماز پڑھا چھس دیگر نماز نیم ساعت پرو امام صاحب آو دیگر نماز مکلو وقف دیت اج بچھو دسترخان دسترخان بچھو وسے ختمات میں آو نفر ام کر میں نئے رساب دو پنسا چکن ختم وتا مانا کے مگر میں گو دل شو امام صاحب لوگ میں زبردست ٹوٹ میں بیاما اگر ختم پر ہنے لیکن امام صاحب بس پوچھا تھلے تھلے لوگ پٹ ٹوٹ میں جان نبر کوٹھا اور صاحب تے جو ام صاحب تے ملا گئی رحم سوس رشوا ایم بوچنس بدم رکھو یا شو خدمت خدمت تُہۍ کیٛاہ چھُو یور کَران یہِ چھِ خدمت کَران اَسہِ سُہ چھُ تَتہِ گُرِش مگر صٲبنہِ اوس ٲخٕر دیُتُکھ مےٚ اِجازت گوٚو یہِ چھُس بہٕ خاب وٕچھان ترٛٲیِو ییٚمہِ ساتَن بہٕ اَتہِ لال صٲبَس سۭتۍ أمۍ بہٕ مُلاقات کَرنونَس مےٚ چھُ یاد پٮ۪وان ہو یِہوٚے چھُ سُہ اٮ۪کوریٹ چھُ یِہوٚے سادٕ ٹوپۍ دِتھ یِتھَے پٲٹھۍ واس کَٹھان سادٕ قمیٖض یار لٲگِتھ پَنہِ دار پھٮ۪رنَن لٲگِتھ وۄنۍ یہِ چھُ بیعت کَرنہٕ پَتہٕ مےٚ گژھان او یہِ سُہ شخص یعنی اوٚتانٮ۪تھ اگر مےٚ پَتہ لَگہِ ہے یہِ چھُ اَمہِ مِزاجُک یُس مِزاج تِمَن اوس نامُمکِن اوس کہِ بہٕ پَکہٕ ہا تِمَن سۭتۍ بہٕ کَرٕ ہا بیعت تِمَن سۭتۍ وۄنۍ ییٚمہِ ساتَن بیعت کٔر یہِ گوٚو سُہ اَکھ بُزرٕگ اَکھ چھُ کَمال چھُ کہِ یُس طٲلبَس وٲصِل بَناوان چھُ خۄدایت کِس بارَس منٛز چھُ أمِس وٲصِل بَناوان ییٚمہِ ساتہٕ أمِس بیعت چھِ کَران خۄدایت کِس بارَس منٛز أمِس بیعت چھِ کَران یہِ چھُ وٲصِل أمِس بَناوان پَتہٕ ما روٗد أمِس چارٕ کیٚنٛہہ یعنی پَتہٕ چھُ پَتہٕ بَنیو أمۍ سُنٛدُے یہِ پَتہٕ روٗز نہٕ کانٛہہ گُنجٲیشا اَتھ پَکان گٔے پَتہٕ چھُ ییٚمہِ ساتہٕ مےٚ ڈیری پٮ۪ٹھ لیوٚکھمُت یہِ کینٛژھا نصیٖبَس اوس یہِ ہَسا چھُ بَس کافی مِل گٔیا لیکِن پَتہٕ ییٚلہِ برٛونٛٹھ کُن پَکان گٔے اَتھ سَمنٛدَرَس چھُنہٕ اَتھ چھُنہٕ کانٛہہ أسۍ کانٛہہ کوٚے کِنارا ہی نہٕ ییٚلہِ ناپیٖد کِنارا ہے تَتھ منٛز روٗدۍ لگاتار پَتہٕ تُلٹہٕ یوٚتانۍ تِمو تشریٖف نیوٗکھ نہٕ معلوٗم توٚتانۍ ٲسۍ تِمَن سۭتۍ أسۍ گوٚو تۄہہِ چھُو پَنُن رہبر پَنُن پیٖر چھُو تۄہہِ لال صٲب ارغٲب لال صٲب ارغٲب علیہ رحمۃ حضرت اَسہِ کٔرۍتو صوٗفیتَس متعلق تھوڑا زان صوٗفیتَس متعلق چوٗنٛکہِ اَتھ چھُ وٕنیُک تانٮ۪تھ مُفکِر چھِ آمٕتۍ مُفسِر چھِ آمٕتۍ اَتھ بارَس منٛز چھِ بے شُمار دَلایلہِ دِژمٕژ صوٗفیت کیٛاہ گٔے تہٕ البتہ بہٕ کَرٕ أکِس مےٚ چھُ ڈاکٹر مطلب مےٚ چھُ جنابِ روٗمی علیہ رحمان ہِنٛدِس أکِس تِہِنٛدِس سونٛچَس سۭتۍ چھُ مےٚ جنابِ جلال الدیٖن روٗمی علیہ رحمان مےٚ چھُ تِہِنٛدِس مطلب أکِس شعرَس سۭتۍ چھُ مےٚ تصوُف کِس بارَس منٛز چھُس بہٕ تَتھ پٮ۪ٹھ زیادٕ پَہَن غور کَران تِم فرماوان اَکھ شعر تِم فرماوان ما تصوُف کالہٕ وِجدان الفراح ما تصوُف کالہٕ وِجدان الفراح پھِل فواد اِندا ای تانہِ ترایش عربیَس منٛز تِم فرماوان شعر بہٕ کَرٕ اَمیُک معنی تِم دَپان ما تصوُف تصوُف کیٛاہ سا گوٚو کالہٕ وِج دان الفراح مےٚ ہسا کوٚر سوال تصوُف کیٛاہ گوٚو اورٕ آو مےٚ جواب ما تصوُف کالہٕ وِج دان الفراح خوشی محسوٗس کَرٕنۍ اورٕ آو مےٚ جواب
مےٚ کوٚر عرض یور کہِ تصوُف کیٛاہ گوٚو عرض آو مےٚ جواب خوشی محسوٗس کَرٕنۍ مگر کمہِ ساتہٕ ییٚمہِ ساتہٕ غم آسہِ ییٚمہِ ساتہٕ غم غمَس سۭتۍ ژےٚ مُقابلہٕ پیٚیہِ کَرُن تَمہِ ساتہٕ گژھی ژےٚ خوشی پٲدٕ گژھٕنۍ سُہ ہسا گوٚو تصوُف فِلحال چھُس بہٕ اَتھ عیٖژَن چھِ مےٚ چھُ اَتھ سۭتۍ زَبردَست لَگاو بہٕ چھُس پانہٕ کیٛازِ اَتھ چھُ قۄرانِ مُقدس تہِ زَبردَس قۄرانِ مُقدسَس سۭتۍ تہِ چھُ اَتھ تَمہِ منٛز چھُ اَتھ مےٚ اَتھ شعرَس سۭتۍ لَگان مےٚ مطلب پَنُن اَکھ بہٕ چھُس اَکھ نِوان اَمیُک سونٛچَس منٛز تَتھ منٛز تَمہِ سۭتۍ قۄرانِ مُقدس سۭتۍ چھُ ایٚکچُؤلی چھُ قۄرانِ مُقدس منٛز اَمیُک معنا درٛامُت سُہ چھُس بہٕ پنٛنہِ طٔریٖقہٕ نِوان تہٕ قۄرانِ مُقدس منٛز چھُ سورہ حدیٖدَس منٛز اللہ تعالیٰ فرماوان ما اصاب مےٚ مُصیٖبت اوس بہٕ لَمن شان بِسمِ اللہ الرحمٰن الرحیٖم ما اصاب مےٚ مُصیٖبت فِل عرض ولا فی انفسکم الا فی کتاب من قبل ان نبرہا ان ذلک علی اللہ یسیر لکی لا تعصوا علی ما فاتکم ولا تفرحوا بما آتاکم واللہ لا یحب علی کل مختال فخور یعنی تَتہِ چھِ اللہ تعالیٰ فرماوان یُس یہِ غم تہٕ یہِ خوشی تۄہہِ واتیو زٔمیٖنَس پٮ۪ٹھ یا تُہٕنٛدٮ۪ن نفسَن منٛز یہِ ہسا چھُ کِتابہِ منٛز لیٚکھِتھ یہِ چھُ أکِس کِتابہِ منٛز قبل یہِ زِ کہِ ییٚمہِ ساتہٕ تُہۍ پٲدٕ ٲسِو کَرنہٕ آمٕتۍ تَمہِ برونٛٹھٕے چھُ لیٚکھِتھ یہِ ہسا چھُ تۄہہِ اَمہِ موٗجوٗب وَننہٕ یِوان تاکہِ ییٚمہِ ساتہٕ تُہۍ کانٛہہ چیٖز رایو اَمہِ ساتہٕ مہٕ کٔرِو غم کینٛہہ ییٚمہِ ساتہٕ کانٛہہ چیٖز لٔبِو اَمہِ ساتہٕ مہٕ کٔرِو تُہۍ خوشی کینٛہہ یعنی یہِ چھُ بہتریٖن مےٚ چھُ باسان چھُ اعلیٰ مُقام تصوُف سَمجھنُک میون اَکھ سونٛچ اَکھ چھُ یہِ چھُ بہتریٖن مُقام تصوُف کِس کیٛازِ أتھۍ پٮ۪ٹھ چھُ پَتہٕ دٔلیٖل کیٛازِ اَتھ منٛز چھُ رضاے اِلٰہی آسان تصوُف علی مُقام یُس چھُ سُہ چھُ تسلیٖم رضا تَمام مُقامو منٛز نیٖرِتھ چھُ ایٚکچُوَل چھُ ٲخری مُقام یُس چھُ سُہ چھُ تسلیٖم رضا چھِ حظ لال صٲب فرماوان کہِ شاید تۄہہِ فرماوان ییٚمۍ کھول پان اَتھ تارِ سُے زان بے پَرواے یا ذہن تَن یا ہارِ اَسہِ تارِ زُلفَن کھایہِ مٲرِتھ مےٚ گوٚم ہر بارِ کوٚرمَس نہٕ اہیا واے یا تھٲیتَن یا مارِ یعنی گوٚو تسلیٖم رضا بہٕ چھُس اَتھ تصوُفَس یِتھَے پٲٹھۍ نِوان یہِ چھُ سُہ اَکھ اَتھ منٛز اگر اَتھ وَنو تیٚلہِ چھُ اَتھ شُمارَس تۄہہِ کِتاب بَنیمٕژ اگر بہٕ تہِ وٕنۍکٮ۪ن تۄہہِ اگر مےٚ پِرٛژھِو بہٕ ہٮ۪کہٕ وَنہٕ راتَس تۄہہِ لگاتار أکِس راتَس وَنہٕ بہٕ تۄہہِ لگاتار فَلٲنۍ بُزرگَن کیٛاہ چھُ تصوُفَس ووٚنمُت فَلٲنۍ بُزرگَن کیٛاہ نبی پاکو کیٛاہ فرمووُک اِشارَتَن صلی اللہ علیہ وسلم صحابہ کِبارو کَمہِ ساتہٕ کیٛاہ ووٚنُکھ اولیاء کامل لو کَمہِ ساتہٕ کیٛاہ ووٚنُکھ کَمہِ ساتہٕ کٔمۍ شاعرَن پنٛنِس شعرَس منٛز کِتھ پٲٹھۍ کوٚر اَتھ اِشارَتَن باقٕے وَللہُ عالمُ بِالصواب وَللہُ عالمُ بِالصواب چھُ پرٛٮ۪تھ شِرپنہِ کَلام صدق اللہ و صدق رسول اَکھ اللہ تعالیٰ ہَن فرمو حق بیٚیہِ رسول محترم اَتھ چھُنہٕ تَمہِ پَتہٕ ییٚمہِ تہِ کٲنٛسہِ کَلام کوٚر تَتھ چھُ وَللہُ عالمُ بِالصواب تہٕ بہرحال چھَنہٕ سٲنۍ کَتھٕے أسۍ چھِ 1400 ؤری پَتہٕ وٕنۍکٮ۪نَس کَلام کَران یَتَس پانہٕ ؤنۍ لِہٰذا یِژٕے ہٮ۪نَکھ بہٕ عرض کٔرِتھ کہِ تصوُفَس منٛز لیٚکھِ ہا بہٕ یُتُے عرض کٔرِتھ تہٕ اَمہِ برونٛٹھ کَرو أسۍ پَتہٕ کَتھ اَسہِ سۭتۍ چھِ بیٛاکھ مہمان تہِ فیاض صٲب ڈانٛگرپوٗری حضرت تہٕ تۄہہِ کِتھ کٔنَس سَپدیو آز مُلاقات آ ہا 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 یہِ پرٛژھوٗ تۄہہِ حضرت تۄہہِ اَمہِ سۭتۍ گوٚو مےٚ دِل خۄش اَکھ یہِ ٲس اَکھ تَمنا اَکھ مےٚ ییٚمہِ ساتَن جِنابے اَسہِ پَنُن پیٖر بوج اَکھ ساروی کھۄتہٕ زیُٹھ پیٖر بوج اوس اَسہِ تٔمِس اوس اللہ تعالیٰ ہَن تِمَن اوس مطلب تِم ٲسۍ اَتھ چھُ تصوُفَس منٛز کھَسان یَتھ پیٖرِ لٲنہِ منٛز چھُ یُس گۄڈٕ واتہِ گۄڈٕ یِوان چھُ تٔمِس زیُن مُجراہ اَتہِ لِہٰذا سُہ اوس ساروی برونٛٹھ محد صٲب اَسہِ اللہ تعالیٰ غریٖق رحمت تِم ٲسۍ وۄنۍ وَنہٕ بہٕ تِم کِتھ پٲٹھۍ چھِ لال صٲبَس نِش وٲتۍ مٕتۍ تہِ چھِ مےٚ پَتہ یعنی تِم کٔمۍ تِم ٲسۍ اَمہِ برونٛٹھ بٔڑِس آ بوٗزِو عرض بوٗزِو محد صٲب اوس یِمَن رحبَر پَتہٕ پَتہٕ رحمتُ اللہ محد صٲب علیہ رحمتہ رحمتُہ اللہ گٔے فیاض صٲبَس مُتعلِق اوس مےٚ بوٗزمُت پَتہٕ ٲسۍ محفِلہِ منٛز یہِ اوس نہٕ مےٚ ہٮ۪کان أمِس کیٛاہ پَتہ میون پَتہ لیکِن بہٕ اوسُس نوٹ کَران أمۍ سٕنٛدۍ ایٚکٹِوِٹیٖز تہٕ پَتہٕ ٲسۍ یِمو شاعری تہِ کٔرمٕژ مےٚ رٔٹ اَکہِ دۄہ کِتاب تہِ مےٚ کوٚر اَکہِ دۄہ لالَس سۭتۍ ٲسۍ لال تٔمِس وَنان اللہ تعالیٰ غریٖق رحمت مےٚ زِ فیاض صٲب دوٚپُن آ فیاض صٲب چھُ ٹھیٖک پَکان پَتہٕ اوس مےٚ تَمنا بہٕ کَرٕ ہا أمِس سۭتۍ مُلاقات لیکِن یورٕ چھُس بہٕ عدیٖم الفرصت اللہ تعالیٰ ہَن کٔر مہربٲنی اَکھ بہٕ چھُس رحم کَران تُہۍ تہِ کٔرِو دُعا کیٛازِ ییٚمہِ دُنیاہِکۍ چھِنہٕ پَتہ آسان یہِ چھُ اَکھ عجیٖب یَتھ کیٛاہ یی صُبحَنَس کیٛاہ آسہِ یہِ ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ کیٛازِ کانٛہہ تہِ ہیٚکہِ نہٕ ؤنِتھ صُبحَنَس کیٛاہ آسہِ تہٕ پَتہٕ لوٚگُس بہٕ عدیٖم الفرصت لیکِن تَمنا ٲس مےٚ زَبردَس بہٕ کَرٕ ہا فیاض صٲبَس سۭتۍ تَتھ جایہِ ییٚمہِ ساتہٕ یہِ گَرِ گژھِ ہے تہٕ بہٕ آیہِ یِم ٲسۍ تشریٖف اَنان یِمَن اوس مےٚ میٛٲنۍ یِم کیٚنٛہہ مطلب میٛٲنۍ طٲلِب چھِ بیٚیہِ تہِ اَسہِ کیٚنٛہہ پَنٕنۍ بٲے چھِ تِم چھِ اَسہِ پھِر بٲے تہِ تہٕ بہٕ اوسُس تِمَن پِرٛژھان فیاض صٲبُن پَتہٕ ٲسۍ اَکہِ دۄہ دۄیہِ لَٹہِ آیہِ یِوان دُکان کہِ بہٕ چھُس بَتہِ دُکاندٲری کَران تہٕ آز گوٚو اوترٕ اوس یِمَن بَنڈارٕ بیوٚکھ تَمہِ دۄہ گوٚو مےٚ عجیٖب عدیٖم الفرصت گوٚوُس بہٕ تہٕ آز یُتھُے یِمو تشریٖف اوٚنُکھ دوٚپُکھ أسۍ چھِ فلٲنۍ جایہِ کھسُن مےٚ دوٚپ چلو آز کَرو أسۍ مُلاقات آ مےٚ چھُ ٹوٹھ بہٕ ہٮ۪کہٕ یہِ ہَن ؤنِتھ ٹوٹھ کیٛازِ چھُم ؤنِوُکھ فیاض صٲبنے فرمو وٲتۍ پانَے یُس بَچہِ جان پٲٹھۍ پَرِ سُہ چھُ ماسٹرس ٹوٹھ آسان لِہٰذا چھِ مےٚ ٹوٹھ اَسہِ ٹوٹھ بَچہِ یہِ چھِ
جان پڑا یہ مس ات سیتن جان مش پر ہس گئی کون ہم چھ لک ایون والے سو بوس اس پر موی بل سوا تو بی اخ سوال حضرت یعنی انسان یہ راہبر کران چاہیے یہ راہبر کس کنا چھ انسان اس وقت ہاوا اگر کن تک جواب دم میں قرآن حدیث کے مطابق اور ان اولیائی کاملین کے مطابق بات کا جواب دیتا ہوں ٹھیک ہے نم ساتن فیت فرمو نم ساتن مرشد اس کور مرشد یہ فرماوا تو یہ کیا کرے مطلب اس چونکہ قرآن مقدس مز شفات حق تمس حق گواہی دی تو بیس علم تھائے سو شخص یم حقچ گواہی دس یمس معرفت الہ حقچ گواہی دن گن یہ ون خدائے گا معرفت خدائے پوچھ خدائے حقچ گواہی پذرچ گواہی پذر چھنا کچھ پوچھنا خدا پوچھ ذائب محمد عربی رسول اللہ تعالیٰ ٹھیک ہے یہ حشا گواہی دت اشد اللہ الہ اللہ وشد اللہ محمد امچ گواہی دین یعنی سہ وچ خدائے سہ سر معرفتس مز خدائے کن آن کیا گو ات مز کر بہن مے زیٹھا میون بیان بہ سا دہ لال صبس نش بہت لال صبح لڑکہ تہ مجلس مز ات آمت بوٹنگ ہند اخ سہ جماعت اسلامیہ سی تعلق تھا جان اس پڑھائی لکھا مولوی صبح اس پان وی کت کر ہول اول ہول اخر ہول ظاہر ہول باطن تو امس سر یہ اور ون یور ونان لال صبح تشریف تھی ہوکن امو بوزک امو ام سات بوزک مطلب تھی کیو کر مے کر ثپ تل بڑ لڑکے ہند کن عرض حضرت ات پہ امس بہ ونان ہول اول آخر ہول آخر ہول ظاہر ول بات ہول اول ہول بہت امس ات پہ ونان یہ اور ونان پن دس امس کن پھیور امس نا امس مولوی صبس کن دس ث کر بیت بہ ہاوا ث تحت سرا پہ عرش اعلیٰ تھی کیا گو خدا نت کیا گو سہ کیا زانا ہول اول ہول آخر ہول ظاہر ول بات کیا گو ث کیا زانا ث کیا تری فکر تہ ث کر بیت بہ ہاوا ث تحت سرا پہ عرش اعلیٰ تھی خدائے کیا گو یعنی یہ گھس اس مرشد آ گھس واقعی معرفت الہی گھس ٹھیک ام گھس خدائے آن پچھونمت امس گھس خدائے سن وت پتہ آن کوکن مدعا سی بیت مدعا عہد کر پتہ پیس خدائے خدائے سندس وتہ کن پکن ٹھیک ہے یہ بیت رضوان لال صاحب فرماو شہرس من تم فرماو حیت یس بدلو بیت رضوانن تسرائیت سپدا جن تو انسان میت زندہ کر آب حیوانن نا فرمانن چھ ایمان یعنی یہ سہل کت بیت کر طاقت آن تو بیتس خطر پتہ طلب پود گھن یہ بڑ کت تو ام سات امس یہ امس صراط المستقیم کن آسانس ارادہ طلب امس آسان یہ امس پتہ امس وقت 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 امس پتہ ات امہ پنس امس اللہ تعالیٰ قرب دیتمت آسان کیاز یہ مومن آسان یہ اللہ تعالیٰ سن نور سی وچان یہ ام سن نفسس نفسس سی لڑ کر سہل کی شیطانس سی مقابل آرائی چھ کی پتہ امس ات ہمش آسان یہ مقام کورمت نفسک نفسس پہ قابو شیطان سند دعو پیچو نش کامیابی نمس تمس نا دان برو پکن نفسس نفسس نفس نفس روز لت تل لہٰذا پہ امس امی طریقہ امس طلبس یوتھ امس معرفت الہی حاصل گسان یہ مطلب ہدایتس مزہ پانے مقام صحیح کت نہ بہ یہ ازلم باغن یہ ازلم باغن ات پہ ہوین ہوی سمکھان اگر ثے اخلاص تڑپ آس ث مل اخلاص وول اگر ثے اخلاص تڑپ آس نکن ثک دنیا کن ژھلن ولن پتہ ہو یہ وغیرہ درویشی یسان بن پیر بنا بن باقی چیز آسے خدائے تعالیٰ سن معرفت سہ اللہ تعالیٰ یسان کھوسن بہ کر عرض اخ سات لال صبس نش بیت کرمت مختلف حاجتو تم نش تم اللہ تعالیٰ ہن دیتمت تہذ دہانہ مبارکس مز کن فیقون تم صاحب لسان تم صاحب قلب مختلف لیکن مے زانہ تم پن کہ مطلب نا ووت ہے باب ات پہ نا مے اس پتہ مے تک یکدم گسان یور بہت صبرس مزا بہت دفعہ ہتھ کن اس زیادہ لما مے تک پانے حل مشکل بنان اس سب پری علیہ رحمہ ازل مقبول اضطراب زور ان نیران پیر ژھانڈن لو پیر سن سیر تم للون من من چی وصل تم تاج کن لو لو مطلب حضرت یہ کیا گو فرمو یہ ازلس مز مل آسان
پتہ یہ زور انان پتہ چھ نیران یہ ژھانڈن خدائی تلاش یمس حقچ تلاش نیران چھ یورپ زور چھ نہ آسان نہ نہ یورپ کتھ پٲٹھۍ یورپ زور کتہ آسہ تہ چھ ونان پچھان اوتن چھ نہ ہیکان پتہ تمہ ساتن علمس منز ماہر گژھان مطلب واقف یمس چھ پہ یہ کران یہ چھ یمس واقف کران آ یہ چھ یمس حقف کیاز نبی پاک صلی اللہ علیہ وسلم فرموک سانہ دین منز چھ تس تیوتہ حصہ یس یس عقل چھ پتہ یمس سلیم عقل گژھان پود پتہ چھ حرکات وچھان امس پتہ چھ لگان پتہ اگر ونکن ام پتہ گاہ ون کیا گو پیر پشن اگر مے کانہہ پرس پیر کتھ پٲٹھۍ ہیکون پشن بہ ون تمس واریاہ رنگ پتہ گوڑ ہیکہ نہ انسان ونتھ کیٚنہہ نتہٕ اگر بیاکھ چھ پتہ یس زیرک آس زیرک چھ پتہ أکس نش بوزان بیکس نش بوزان بیکس نش بوزان پتہ چھ تم چیزو منز کانہہ چیز تمس نوان تہ پتہ چھ کران بہرحال چھ یہ توکلے بہرحال چھ یہ بیٚیہِ یَس نِش تہِ گژھِ البتہ نامُمکِن چھُ یُس نہٕ وقف اسرار آسہِ تَس نِش ہیٚکہِ مُقامَس وٲتِتھ لیکِن ہِدایتَس منٛز روزِ توتہِ تہٕ گُمرٲہی تہِ آسٮ۪س سۭتۍ سۭتی گُمراہ گژھنُک چھُس خطرٕ واریاہ زیادٕ کیٛازِ ہنٛگ منٛگ وَنہِ پانَس بہٕ چھُس سُہ اللہ تعالیٰ کٔرِنۍ مہربٲنی یہِ چھُ ساروی کھۄتہٕ بٔڑ گُمرٲہی کیٛازِ ساروی کھۄتہٕ بوٚڑ چھُ بصارت یہِ ہیٚکہِ اِنسانَس گژھِ پَنُن نفس مےٚ پَتہ لَگُن بہٕ کیٛاہ چھُس پَتہٕ آسہِ نہٕ یہِ ہِدایتَس پٮ۪ٹھ کیٚنٛہہ یہِ وَنہِ پَنُن پان بہٕ چھُس ہِدایتَس پٮ۪ٹھ أتھۍ ووٚن سٲنۍ أمۍ دوستَن أکۍ دوٚپُن ہے تُہۍ ٲسۍ چَلان ہَسا سُہ یُس سُہ اللہ تعالیٰ سٕنٛز نظر چھُ سُہ تُہۍ مضبوٗطی سان اَتھ منٛز روٗیِو تفارُق کیٚنٛہہ چھا ٹھیٖک کِنہٕ نہ لیکِن ییٚمہِ ساتَن أکِس اِنسانَس فِکرے تُلنَس حِزبت کیٛاہ چھِ کیٛازِ قرآنِ مُقدسَس منٛز چھُ آمُت کۄپھیرَن مُتعلِق یِم ہَسا یِمَن ہَسا چھِ وَنان ہے فساد مہٕ کٔرِو زٔمیٖنَس پٮ۪ٹھ کیٚنٛہہ یِم چھِ وَنان أسۍ چھِنہٕ فساد کَران أسۍ چھِ اِصلاح کَران چھُنہٕ تَمہِ ساتَن ماضی چھُنہٕ قرآنِ مُقدس چھُنہٕ ماضی کیٚنٛہہ ماضی چھُ پرٛٮ۪زٮ۪نٛٹ اَتھ منٛز نہٕ چھُ پرٛٮ۪زٮ۪نٛٹ نہ چھُ حال نہ چھُ مُستقبل یہِ چھُ اللہ تعالیٰ سُنٛد کلام لہٰذا وٕنۍکٮ۪ن تہِ چھُ اَسہِ وٕچھُن کیٛاہ پَتہ أسۍ ما آسو فسادٕے پھیلاوان یورٕ دَپو أسۍ چھِ ہِدایتَس پٮ۪ٹھ لہٰذا تِم طریٖقہٕ تہِ چھِ آسان تِتھۍ تہِ چھِ پیٖر پٮ۪وان اللہ تعالیٰ کٔرِنۍ مہربٲنی تِم تہِ چھِ لذت کٔرِنۍ مہربٲنی تہٕ بہٕ ہٮ۪کہٕ ہن عرض کٔرِتھ کہِ یوٚتام میون تحقیٖقی روٗدُس بہٕ لال صٲبَس سۭتۍ پَتہٕ یِمَن پنٛنٮ۪ن تَمام نوٚم اَسہِ بُزرٕگ بٲے ٲسۍ لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ خاص کَر زِٹھٮ۪ن ہِنٛدِس احترامَس منٛز لۄکٹٮ۪ن ہِنٛدِس محبتَس منٛز روٗدُس وٕنیُک تانٮ۪تھ بہٕ آ اَتھ شوقَس منٛز حضرت علی المُرتضیٰ کرم اللہ تعالیٰ وجہ فرماوان میٛانہِ خٲطرٕ عزت یُتُے کٲفی کہِ خۄدایہِ چھُ میون پَروَردِگار بہٕ چھُس تٔمۍ سُنٛد بَنٛدٕ یِتھَے پٲٹھۍ گٔے مہربٲنی تَمی سِلسِلہٕ وٲتۍ أسۍ لال صٲبَس نِش لال صٲبَس پَتہٕ تَتہِ آیہِ جنابِ مہد صٲبہِ پُشوٲرۍ علیہ رحمٰن تِمَن سۭتۍ آو فیاض صٲب أمِس سۭتۍ یی بیٛاکھ اَکھ کیٛازِ اَتھ فرمو لال صٲبَن پَتہٕ ژاوُکھ تِمَن پرٛژھ مےٚ بیٛاکھ اَکھ شعرُک معنی دِژٕم دوستی پَنٕنۍ دوستَن یہِ دوستی دوستی چھے حوالو شمس امیٖن دِژٕم دوستی پَنٕنۍ دوستَن یہِ دوستی دوستی چھے حوالو یہِ دوستی دوستہٕ کٔرۍزٮ۪نہٕ ژھٮ۪نہٕ تَنَے چھَس یو دِوان نالو بَنیوم پانَس بَنیوم بَنَن تَوَے چھُ مےٚ دوٚپمَس عرض تہِ کیٛاہ حظ گوٚو یہِ کیٛاہ حظ چھا مےٚ فرمووُکھ یہِ ہَسا گوٚو ژاوُکھ مےٚ نِش ژےٚ نِش یی بیٛاکھ بہٕ گوس عام صٲبَس نِش یِتھَے پٲٹھۍ مہد صٲب گوٚو جنابِ مہد صٲب علیہ گٔے لال صٲبَس نِش لال صٲبَس گوٚو مہد صٲب مہد صٲبَس نِش گوٚو فیاض صٲب فیاض صٲبِس اَکھ ژٕ أمِس یی بیٛاکھ أمِس آو یعقوٗب صٲب یِتھَے پٲٹھۍ آس بہٕ مےٚ پِرٛژھُتھ ژےٚ مےٚ پِرٛژھِ بیٛاکھ یِتھَے پٲٹھۍ چھُ سِلسِلہٕ چَلان چھا ٹھیٖک یہِ چھُ سُے سِلسِلہٕ تَمی سِلسِلہٕ وارٕ مُطابِق چھُ فیاض صٲب جنابِ فیاض صٲب وٕنۍکٮ۪ن اَسہِ برونٛٹھ کَنہِ موٗجوٗد لیکِن بَجَر چھُ دَپان تَس یَس علم آسہِ مگر علم چھُنہٕ یہِ علم چھُ صرف علم چھُ خبر کانٛہہ چیٖز مولوٗم آسُن فیاض صٲبَس چھِ بہٕ چھُس أمی فیاض صٲبَس نِش کیٛازِ فیاض صٲبَس چھِ تِژھ خبر یَنہٕ مےٚ خبرٕے چھِ کیٚنٛہہ یِم چھِ اَتھ منٛز واریاہ برونٛٹھ گٔمٕتۍ أمۍ حظ چھُ مطلب کلام تہِ لیوٚکھمُت مےٚ چھَنہٕ شٲعری کٔرمٕژٕے کیٚنٛہہ یِمَن چھُ کیٚنٛہہ تانۍ چھِ یِمَن نظر کُنہِ چیٖزَس پٮ۪ٹھ أتھۍ بہٕ فیاض صٲب اَکھ کَتھ کَران أسۍ یِمَن چھِ کَتھ تانۍ چیٖزَس پٮ۪ٹھ نظر یِم چھِ غٲب کِس عالمَس منٛز کَتھ تانۍ چیٖزَس سۭتۍ ہَسا بہٕ چھُس نہٕ یہِ ہَسا مےٚ چھِ صحبتہٕ کَران أمِس سۭتۍ ییٚمہِ ساتہٕ أمۍ تَمہِ ساتہٕ چھِ أمِس سَرخم أمۍ تَمہِ ساتہٕ چھُس بہٕ أمِس سۭتۍ پَکان بہٕ ہیٚچھ تاکہِ أمی نِت کہِ بہٕ ہیٚچھِ بہٕ بوزٕ کیٚنٛہہ تاکہِ بہٕ رَٹہٕ نصیٖحت یا مےٚ لَگہِ بٕتھِ مَدَد حضرت ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ کیٛاہ نصیٖحت چھَس بحثیتہِ اِرادت منٛد بحثیتہِ مُریٖدین یا طالب تہٕ چوٗنٛکہِ طلبَس چھُنہٕ کانٛہہ حَدٕے کانٛہہ ٲخرَس دَمَس تانۍ چھُ اِنسان طالب آسان چاہے سُہ مطلوٗب تہِ آسہِ تہٕ توتہِ چھُ طٲلبٕے آسان البتہ مطلوٗب چھُ مطلوٗب سٕنٛز صوٗرت چھِ اَکھ لیکِن بحثیتہِ طالب کَرٕ بہٕ بیٚیہِ عرض یِہے کہِ
نشت چی کی بکو نارز مش میون سوچ تو مسلال سب زارس کنا حضرت می مزاز گوس کوی خدا یون بو گوس حلال رزق گوس می از حضرت رزق گوس نصیب گسون بی گوس اخلاص می میلون مخلص گوس بو بان گیز یوس می من از بارس مز مش برمت یک یوس خدایس کوچت مس کیا شو درجات یوس حلال رزق کی کی دینج بنیاد شو چے تسو پوی چے چے کو نیچ حلال اکل حلال حلال رزق اسمس بے اخلاصس اخلاص شو سو چیز اک مخلص بنت شو یوس شیطان سین دو داو ونیش بچت نیت کیز مسجد نم زاتن آدم سین شیطان سو سو واگاش پڑا چ تات مس شو مس ونا کی سوری کرک بو گبرا الا مخلصین اسن پچو ایکچولی چ مخلصین نہیں ہون جی جماعت اسا ہم سات پیر سون چو مخلص اسن پچ کین مخلص بن مش کیج مس رضا الہی بی مس کی اسا مخلص مخلص مطلب کو اس کمپلیٹ تمام یعنی نفسانیت او نش تمام اغراض او نش تمام تمام چیز او نش صرف رضا الہی اس پت حب الہی اس پت عشق رسول اس عشق الہی اس پت سن جان و دل فریب فریب تاسی سو چھ مخلص آسا لہذا آتما چھ نفع اس پز مخلص بنن پرت ساتن یہ ہکو نہ تمام مریدین نے ونیت کہ ہکو تمام مخلوق اس عالم کے سے سے کیا قران مقدس تش آمد مخلوق اس پیٹ مخلوق اس پیٹ یا ایہ الناس قد جاءکم الحق بربکم من ایہ الناس تماما ان اللہ لذو فضل علی الناس ولکن اکثر الناس لا یشکرون اللہ تعالی تش مخالف ناس اس پیٹ اتے پٹن اشت پج ناس سری مخالف سنی خطر شو لجم سنی خطر نفع بخش مخلص اسون ٹھیک چا پوزیور اسون چھا ٹھیک خدایس کھوچن ٹھیک چھا حلال رزق کھوچا لہذا تین خطر میں باسا میون اس میون سوچ اس بہ ویسا پیکس پن مطلب اگر میں کہاں پہ سے بہ ون تمس یہ ام چیز بیش بے شمار تم کت اللہ تعالیٰ کرن اس پنی مہربانی اس تھوین پن مرشد پاک نم ساتھ گزو یہ بڑ نوزک دلیل اخ چونکہ ام شراز شکت یہ کس معاملہ پتہ گا امس تیلس تیلبس پیرس ات چھ بزرگان دنو کرمس ات تشریح کرمس نیر اولے سارتن پیر سیر بایو ہنی ہنی پیر دپیت چھ رسول خدا لل ناوتن منز منی تہ یہ چھ نو سہل معاملہ کی یہ چھ سہل معاملہ کی یہ چھ گو سود خدا یس تو خدا یس رسول اس تہ واسطہ گسن تہ پت کوتا حیات ہائی امس بروٹ کنی پت کوتا ادب تھائی تہ کوتا محبت تھائی امس سیتن کوتا بوز ایم سن کوتا مان ایم سن کوتا زان ایم سن کسا قدر یس ام سندس کلامس کیا ویلیو دی تات کیا وقت دی تات بس تیل کری تیل شو نفاس مس تیل شو کامیاب ایتی تیم پت تکیزی نمش زندگی ہندو ام چی پنزا ویری شیعت ویری ستت ویری ام پت چو اک دو آس فیس کرن پنزا ساس ویری سو گئی روز قیامت شیعتن ستن ویران تکلیف دی لگس پیرد پنیس آگا سیتت لیکن پنزا ساسن ویران مز آس سرک رو چا کیازِ اولیا کاملن منٛز میلہِ جاے کیازِ یہِ سِلسِلہٕ اولیا کاملن ہُنٛد ہا تھپ چھِ اتھ اولیا کاملن ہٕنٛدِ رَزِ سۭتۍ ہیں رَزِ سۭتۍ وجہ المن اولیا اِن اولیا لاخوفن علیہم ولا ہم یحزنون امنے آسہِ خۄدایہِ صٲب کٔرِنۍ یِمن مےٚ کٔر اولیا کاملن ہٕنٛدِ جماعتس منٛز شٲمِل کیٛاہ سُے جماعت سُہ یِمن نہٕ آسہِ خوف نہٕ آسہِ ڈر پنٛژہن ساسن ؤری منٛز بتہٕ ترٛاو ابدی زندگی ترٛٲیِو تُہۍ اوٗرۍ پنٛژہن ساسن زندگی منٛز اگر عٲش کرِ پیر صٲب اگر دال اَتہِ ژٹٮ۪س تانٮ۪تھ یِمن دہن ترٕہن ژتجیہن پانٛژہن ؤرین تہٕ کرنایو صحیح مشقت کیازِ اتہِ چھِ رِیاضت پیٚوان کرٕنۍ اتہِ چھِ نفسٕکٮ۪ن یِم چھِ آسان أمِس نفسٕکٮ۪ن داو دوٗر کرنہٕ خٲطرٕ لہذا تہٕ کرٮ۪س لٔگِس ٹیُٹھ تہِ لٔگِس ییٚلہِ یہِ دٔپِس گٲو چھَم نہٕ دۄد دِوان دہ کِلوٗ کِہیٖنۍ یہِ کَتہِ آینَس یہِ دٔپِس نہ تیٚلہِ گژھِ نہٕ أمِس نِش کینٛہہ ہورٕ پیٚیَس خۄدا یاد نہ بہٕ گژھٕ فیاض صٲبَس نِش فیاض صٲب چھُنہٕ خۄدا کَتھ وَنان ٹھیٖک چھِ حظ تِم مطلب ہِدایت لَبہِ تہٕ نجات لَبہِ بیٚیہِ لَبہِ نفع تہِ بَس یہِ ہن ہیٚکہِ بَرس کٔرِتھ تِمَن پنٛنٮ۪ن یِمَن عزیٖزَن تہٕ بیٚیہِ پنٛنٮ۪ن بُزرگَن دُعا چھُ کیٛازِ اللہ تعالیٰ سٕنٛدِ چھُ نہ چھُ تفویٖز تہٕ نہ چھُ جبر أمۍ اَتھ درمیانَس منٛز چھِ کَتھ کیٛازِ دوٚپُن یۄس اللہ تعالیٰ ہِدایت دی تَس میلہِ ہِدایت لیکِن اللہ تعالیٰ فرماوُن یُس بہٕ گُمراہ کَران سُہ ما ہٮ۪کو اللہ تعالیٰ سٕنٛز یہِ چھُ سٮ۪ٹھاہ نوزُک سَمجھُن اَتٮ۪تھ جبر تہٕ بیٚیہِ تفویٖز اَتھ درمیان چھِ مےٚ کیٛاہ تھانۍ کَتھ کَرٕ بیٚیہِ تہِ عرض اَتھ منٛز اللہ صٲبٕنۍ جماعت یُس چھِ یہِ اوس واریاہ بُلنٛد جماعت علمَس منٛز
مےٚ پرُژھ اَکہِ دۄہ اَکہِ پَنٕنۍ پیٖرٕ بٲے ترٛٮ۪ن ؤرِیَن لگاتار یِتھ پٲٹھۍ تُہۍ چھُو نا سَمان یِمَن بَنڈارَن أسۍ تہِ ٲسۍ دَپان بَنڈارَن سَمان پَتہٕ پرٛژھُن تِمَن مقصد ژٕ چھُکھ سَکھ زانان یہِ قۄران وَران ژٕ وَن تہٕ مےٚ قۄرانَس منٛز کیٛاہ چھِ کَنٹرٛوٕرسی ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ ٲسۍ ؤرِیَس منٛز سَمان سُہ بُزرگ چھُ وٕنہِ سُہ بوے چھُ اَسہِ وٕنہِ تہِ ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ یہِ اوس مےٚ مےٚ چھُ یِہوٚے کَتھ پرٛژھان دوٚپمو اوس مان ژٕ قۄرانہِ پاکَس منٛز کیٛاہ چھِ کَنٹرٛوٕرسی کَنٹرٛوٕرسی مطلب گوٚو اللہ تعالیٰ فرماوو یَس ہِدایت دِمہٕ بہٕ تَس یہِ چھُس گُمراہ کَران نہٕ بہٕ یہِ ہَسا دیُت مےٚ أمِس یا أمِس نیوٗ یِتھ پٲٹھۍ یہِ چھُنہ اَتھ چھِ وَنان کَنٹرٛوٕرسی کِنۍ یہِ چھُ مےٚ پرٛژھان بہٕ چھُس خاموش گژھان بہٕ چھُس خاموش ترٛٮ۪ن ؤرِیَن لگاتار ترٛٮ۪ن ؤرِیَن آسان چھُنہٕ ترٛیٚیہِ ؤہٕرۍ چھُس أمِس وَنان بہٕ اَکہِ دۄہ بہٕ چھُس دَپان بہٕ چھُس کَران کوٗشِش ییٚمہِ ساتہٕ أمِس یورٕ وَنہٕ ہا بہٕ أمِس مگر بہٕ چھُس دَپان یہِ گوٚژھ مےٚ اورَے وَنُن کیٛازِ یہِ ٲس مےٚ پَتہ چھِ علمَس منٛز بُلنٛد سَنان یہِ چھُ تَوَے مےٚ پرٛژھان یہِ چھُ مےٚ سَمجاونہٕ خٲطرٕ پرٛژھان پَتہٕ یورٕ اوسُس بہٕ ضوٚرَتھ کَران أمِس وَننَس کیٚنٛہہ کیٛاہ پَتہ أمِس وَنہٕ ہا بہٕ جواب خبر یہِ چھا صحیح یا نہ چھا صحیح یہِ چھُنہ پَنٕنۍ کَمزوٗری اِنسانَس ٲب چھُنہ پَنٕنۍ نفسُک آسان ترٛیٚیہِ ؤہٕرۍ ووٚن مےٚ مےٚ دوٚپمَس حضرت مےٚ حظ چھُ عرض کیٛاہ چوٗنٛکہِ اَسہِ چھُنہٕ خۄداے تعالیٰ سٕنٛز ذات سَمجمٕژ کیٚنٛہہ تَوَے چھِ کَنٹرٛوٕرسی اَسہِ یِوان نَتہٕ چھَنہٕ کَنٹرٛوٕرسی کیٚنٛہہ دوٚپُن ویری گُڈ یہِ اوس مےٚ باسان بوزُن ژےٚ نِش لِہٰذا کَنٹرٛوٕرسی چھَنہٕ اَتہِ کیٚنٛہہ بَس مہربٲنی اَکھ چھِ بیٚیہِ گژھِ یۄس پیٖر رٲج تَتھ چھِ نبی رٲج یۄس نبی رٲج تَتھ چھِ خۄداے رٲج ہاں ہِدایتَس پٮ۪ٹھ تھٲوِن اَسہِ اَسہِ کٔرِن پَنٕنۍ رہبٲری چوٗنٛکہِ أسۍ چھِ تٔتھۍ جَنڈَس تَل یہِ چھِ لَلسہٕ فرماوان دوٚپُن حیت یۄس بدلو بیتہِ رِضوانَن تَتھ رۄیت سَپدان چھِ جِنت اِنسان بیتہِ رِضوان چھِ نبی محترمو صحابَن سۭتۍ کٔرمٕژ ٹھیٖک چھا تَتھ چھِ وَنان بیتہِ رِضوان یہِ چھِ بیتہِ رِضوانَس منٛز یِوان یُس یہِ بیت چھِنہ یہِ سِلسِلہٕ وار یہِ چھُ بیتہِ رِضوانَس منٛز یِوان یِم تہِ چھِ ییٚمہِ ساتہٕ تُہۍ وٕچھو یُس تہِ کانٛہہ بَچہٕ یِوان چھُ یُس تہِ کانٛہہ یِوان یہِ چھُ أمِس چھِ آسان نیک اِرادٕ أمِس چھِ نیک اِرادٕ سُہ حظ نیک اِرادٕ آسان خۄداے ژھانٛڈنہِ نبی سُنٛد مانُن یہِ چھُ دیٖن مانٛنہٕ خٲطرٕ یہِ چھُ پَزر مانٛنہٕ خٲطرٕ گژھان أمِس نِش نَتہٕ گوٚو بیٛاکھ شراب وانَس گژھِ ہُپٲرۍ گژھِ زٲرۍ گژھِ تٔمِس تہِ چھِ پَنٕنۍ وَتھ أمِس پَنٕنۍ وَتھ لِہٰذا یِمَن یِمَن اوکُن نصیٖب کَرُن اَزلَس منٛز باغنَے منٛز کَس کَس آو تہٕ اَسہِ تہِ تھٲیِن تِمنٕے سۭتۍ حضرت یِم رَستہٕ گار چھِ پرہیزگار چھِ یِم اللہ تعالیٰ سٕنٛدۍ عاشق چھِ عارِف چھِ صالِق چھِ یِمو عشقہِ رسوٗلَس منٛز عشقہِ الٰہیَس منٛز پَنٕنۍ جان جِسمٕے یٲتۍ نہٕ کیٚنٛہہ پَنٕنۍ بَدنہٕ کیٚنٛہہ پَنٕنۍ روح دِلو جان فِدا کٔرمٕژ چھِکھ اَسہِ تہِ دِنۍ توفیٖق تِمَن سۭتۍ چوٗنٛکہِ سون طاقت چھُنہٕ سُہ کیٚنٛہہ سُہ رِیاضت کَرنَس یا سُہ صبر اَتھ منٛز چھِ صبرٕچ ضوٚرَتھ اَتھ منٛز چھُ مطلب ہٮ۪متٕچ ضوٚرَتھ باقٕے چیٖز ضوٚرَتھ اَتھ منٛز چھُ واریاہ مطلب چھُ نَزُک معاملہٕ اَکھ بَس سُہ کٔرِنۍ مَدَد پَنُن اللہ تعالیٰ اَسہِ تہِ دِنۍ کامیٲبی یِمَن نیکو کارَن سۭتۍ کٔرِنۍ اَسہِ تہِ جمع ٹھیٖک چھا بیٚیہِ یُس یُس پنٛنِس پیٖرَس مُرشیٖدَس سۭتۍ پَکان چھُ سُہ گژھِ سٮ۪ٹھاہ مطلب نہ وسیٖل قلبی سۭتۍ اَتٮ۪تھ پَنُن پان جُکاوُن اَتھ منٛز چھِ أمِس نَفع بہٕ ہٮ۪کہٕ یِہَن ؤنِتھ اگر أمۍ جُکو بَس أمِس چھُنہٕ کِہیٖنۍ کَرُن بَس یہِ گژھِ تسلیٖم کَرُن بَڑٲیی أمۍ کٔر تسلیٖم بَڑٲیی خۄداے سٕنٛز بَڑٲیی گٔے تسلیٖم نبی محترم سٕنٛز بَڑٲیی گٔے تسلیٖم دیٖنٕچ بَڑٲیی گٔے تسلیٖم أمِس میلہِ